فرمووُکھ، اگر تۄہہِ منافق پرٛزناوُن آسِوٕ ریشل، گۄڈٕ ہیٚر یزار تھاون وول، حنفی اہل حدیث پننِس پانس ونن وول، بہٕ دِمہو تۄہہِ یورٕ راڈ۔ راڈ دِنہٕ وول کُس چھُ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمان، یُس مسلمان بیٚیِس مسلمان سٕنٛز غیبت کرن وول آسہِ، أمۍ سُنٛد ایمان چھُ صرف زبٲنۍ تام، أمۍ سُنٛد ایمان چھُنہٕ دِلس منٛز دٲخل گوٚمُت۔ لا تغتاب المسلمین۔ زبٲنی یوت ایمانُک دعویٰ کرن والیو، مسا کٔرِو مسلمانن ہٕنٛز غیبت۔ ولا تتبعوا عوراتهم۔ مسلمانن ہٕنٛدٮ۪ن عیبن لٔگۍزیو نہٕ پتہٕ۔ کٔژ خصلت گٔے؟ زٕ بد خصلت۔ پتہٕ فرمووُکھ، فإنه من اتبع عوراتهم يتبع الله عورته۔ یہِ کتھ تھٲیزیو یاد، یُس مسلمان بیٚیِس مسلمانن ہٕنٛدِس عیبس پتہٕ لگہِ یا عیبن پتہٕ لگہِ، تٔمِس لگہِ وۄنۍ عیبن پتہٕ ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ ومن يتبع الله عورته يفضحه في بيته۔ یہِ کتھ تہِ تھٲیِو یاد، ییٚمِس اللہ تعالیٰ پتہٕ لگہِ وۄنۍ عیبن، ادٕ آسہِ سُہ پختہٕ مکانس منٛز، ادٕ آسہِ تتھ الیکٹرانک سسٹم، ادٕ آسہِ پٮ۪وان أنٛدرٕ نٮ۪بر نظر، نیٚبرِمِس آسہِ نہٕ اندر پٮ۪وان نظر، ادٕ آسہِ سُہ سورُے کران ہِڈن، ادٕ آسہِ سُہ ژۄیہِ کران أنٛدرٕ کنۍ، بظٲہِر آسٮ۪س نہٕ وٕچھان کٕہٕنۍ، مگر یُس بیٚیہِ سٕنٛدٮ۪ن عیبن پتہٕ لگہِ، تٔمِس لگہِ وۄنۍ اللہ بزرگ برتر عیبن پتہٕ، اور ییٚمِس عیبن رۄب لگہِ وۄنۍ پتہٕ، پننِس گرس منٛزٕے کرٮ۪س رسوا تہٕ ذلیل ذاتِ پاکِ حضرت اللہ۔ وۄنۍ کُس چھُ تیٚلہِ صحیح مسلمان؟ یُس غیبت کرِ سُہ گوٚو آدھا تیتر آدھا بٹیر، آدھا تیتر آدھا بٹیر۔ یہِ زن بنی اسرائیل گوٚو تباہ تہٕ برباد۔ الحمد لله رب العالمين، والعاقبة للمتقين، الصلاة والسلام على سيد الأنبياء والمرسلين، نبينا محمد وآله وصحبه ومن تبعهم بإحسان إلى يوم الدين، أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم: أعوذ بالله من الشيطان الرجيم. والذين يؤذون المؤمنين والمؤمنات بغير ما اكتسبوا فقد احتملوا بهتانا وإثما مبينا. وقال النبي صلى الله عليه وسلم: المسلم من سلم المسلمون من لسانه ويده. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم إنا نسألك العفو والعافية والمعافاة دائمة في الدين والدنيا والمال والأهل والبدن. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. زندگی کچھ اور شے ہے، علم ہے کچھ اور شے۔ زندگی سوزِ جگر ہے، علم ہے سوزِ دماغ۔ چو می‌گویم مسلمانم بلرزم، چو می‌گویم مسلمانم بلرزم، که دانم مشکلات لاالٰه را۔ ناظم ضلع جمعیت اہل حدیث ضلع اسلام آباد، صدور تحصیل جمعیت اہل حدیث تحصیل سری گپوارہ، تحصیل سلر، دیگر معززین و سامعین و ناظرین، اللہ بزرگ برتر سٕنٛدِ ذاتِ اقدسس کُن ٲسِن تمام قسمٕکۍ حمد و ثنا، حمد و تعریف تہٕ شکر و صفات۔ درود و سلام ٲسِن بر ذاتِ مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ سٲری چھِ خۄش قسمت، گرچہ أسۍ مزوٗر چھِ، گرچہ أسۍ زمیٖندار چھِ، گرچہ أسۍ عیال بار چھِ، گرچہ أسۍ رنگ کِنۍ کانٛہہ ہیٚکہِ کرٛہُن ٲسِتھ، سفید ٲسِتھ، وۄدُل ٲسِتھ، گرچہ کانٛہہ ہیٚکہِ مکانہٕ کِنۍ کمزور ٲسِتھ، منتھلی انکم، ایئرلی انکم آسنہٕ کِنۍ بیٚیِس نِش پتھ پہم ٲسِتھ، مگر امہِ باوجوٗد چھِ أسۍ خۄش قسمت among all the people۔ أسۍ سٲری چھِ سرمایہ دار، أسۍ سٲری چھِ luckiest and richest among all the people۔ یہِ کمہِ لحاظ چھِ أسۍ سرمایہ دار؟ اسہِ چھِ اللہ تعالیٰ ہن اسلام، دیٖن تہٕ ایمان کوٚرمُت عطا۔ یُس یہِ ایمان تہٕ اسلام، یُس ہم معنی چھُ پانہٕ ؤنۍ، اور ییٚمہِ کِس ہم معنی آسنس اندر علماء کرامن چھُ اتفاق۔ اتھ اندر ہسا چھُ ظٲہر تہِ شٲمِل، اتھ اندر چھُ باطن تہِ شٲمِل۔ اور یہِ اسلام چھُ تمام خوٗبین ہُنٛد مجموعہ، تمام خیر خواہی ہُنٛد منبع، اور یۄس وتھ، یۄس کتھ اسلامن پیش کٔر، یِہوٚے وتھ چھِ الٹیمیٹ، تہٕ یِہوٚے کتھ چھِ قابلِ اتباع، قابلِ عمل، قابلِ مبارک، قابلِ تحسین تہٕ قابلِ دید۔ از یتھ چیٖزس پٮ۪ٹھ بہٕ تۄہہِ برونٛہہ کنہِ شاگردانہ الفاظ کرٕ پیش، سُہ چھُ مشہوٗر سورہ احزابُک آیت کریمہ کہ اللہ تعالیٰ چھُ پسند کران مسلمان گژھن پانہٕ ؤنۍ آسٕنۍ سٮ۪ٹھاہ زیادہ امن پھہلاون وٲلۍ، شانتی ہُنٛد کردار ہائی لائٹ کرن وٲلۍ، نہ گژھِ یِہنٛدِ اتھٕ سۭتۍ بیٚیِس مسلمانس تکلیف واتُن، نہ گژھِ یِہنٛدِ زُبٲنۍ سۭتۍ بیٚیِس مسلمانس کُنہِ قٕسمُک کانٛہہ تکلیف تہٕ غزند واتُن۔ رب چھُ کران سورہ احزابس اندر بیان، والذین یؤذون المؤمنین والمؤمنات، بیٚیہِ یِم لوٗکھ تکلیف چھِ دِوان مومن مردن یا مومناتن، بغیر ما اکتسبوا، امہِ بغٲر کہِ تِمو چھُنہٕ آسان کٕہٕنۍ تہِ جُرم کوٚرمُت، گۄناہ کوٚرمُت یا کانٛہہ یچھ کٲم کٔرمٕژ۔ فقد احتملوا بہتانا و اثما مبینا۔ یُس ہنگہٕ منگہٕ کٲنٛسہِ مسلمان مردس یا زنہِ تکلیف واتنایہِ، سُہ روٗزِن ییٚمہِ کتھِ خٲطرٕ تیار، سُہ چھُ بارِ تُلان اکھ بوٚڑ بارٕ بہتان تہٕ بوٚڑ بارٕ گۄناہ، ییٚمیُک عذاب، ییٚمیُک سزا اللہ بزرگ برتر تٔمِس پننہِ دربار دی، پننہِ قدرت سۭتۍ تہٕ پننہِ طاقتہٕ سۭتۍ۔ قرآن مجید چھِ یہِ کتھ واضح کران، مسلمانس نِشی یوت چھُنہٕ تکلیف نِش دوٗر روزُن، بلکہ پوٗرٕ انسانیت گژھِ مطمئن آسٕنۍ مسلمانس نِش۔ مےٚ چھُ أمِس نِش امن، مےٚ چھُ أمِس نِش پیس، مےٚ چھُ أمِس نِش آنر، مےٚ چھُ أمِس نِش سیفٹی، مےٚ چھُ أمِس نِش خیر، مےٚ چھُ أمِس نِش بھلٲیی۔ کیازِ؟ ایمان چھُ درٛامُت امنہٕ منٛز۔ حجۃ الوداع، ییٚلہِ محمد رسول اللہ صلی اللہ علیہ وسلم ہاو انجام دیُت۔ کتھ ہجری اندر؟ تۄہہِ سارنٕے چھُ معلوم، بہٕ پاو یادٕے یوت۔ 8 ہجری اندر گوٚو فتح مکہ، 9 ہجری اندر گوٚو گۄڈنیُک حج، ییٚمیُک زیُٹھ آو تمہِ ساتہٕ مقرر کرنہٕ ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ 10 ہجری اندر کوٚر پانہٕ حج محمد رسول اللہ صلی اللہ علیہ وسلم آو۔ اتھ حجس چھِ زٕ ناو، یا چھِ ونان اتھ حجۃ الوداع، تہٕ کٲشِر چھِ أسۍ ونان حجۃ الوداع۔ دۄشوے پروناونسیشن چھِ صحیح، معنہس چھنہٕ تبدیلی گژھان کینٛہہ۔ وۄنۍ أسۍ حجۃ الوداع ونوا یا حجۃ الوداع ونوا، اتھ متعلق چھِ الاقوال اختلاف فیہا۔ اقوال چھِ بیوٚن بیوٚن۔ 90,000 صحابہ ٲسِس سۭتۍ، کِنہٕ 1 لچھ کھۄتہٕ زیادٕ صحابہ کرامس سۭتۍ رضوان اللہ تعالیٰ علیہم اجمعین۔ یوٗت امہِ دۄہ وعظ چھُ پوٚرمُت رسول اللہ صلی اللہ علیہ وسلم آو اتھ سفرس دوران، تیوٗت چھُ شایدٕے تاریخس منٛز کُنہِ جایہِ دوٚیِم نظرِ گژھان۔ سوارِ پٮ۪ٹھ تہِ پوٚر وعظ محمد رسول اللہ صلی اللہ علیہ وسلم ہاو۔ تُہۍ تھٲیزیو مےٚ کُن پوٗرٕ توجہ۔ أتھۍ اندر کوٚر یِمو سوال پننٮ۪ن یارن۔ سنن ترمذیُک حدیث مبارک۔ فرموکھ، الا اخبرکم بالمؤمن؟ کیٛاہ بہٕ دِما تۄہہِ خبر مومن کُس گوٚو؟ تُہۍ کٔرۍزیو غور۔ 13 ؤری گٔے مکۃ المکرمہٕکۍ، 10 ؤری گٔے مدینہ منورہٕکۍ۔ کٔژ ؤری گٔے؟ 23 ؤری۔ 23 ؤرین ٲس نہ لفظِ مومن سمجھ آمُت مسلمانن کینٛہہ۔ 23 ؤرۍ چھُ بیٚیہِ رِپیٖٹ کران یہِ وعظ محمد رسول اللہ صلی اللہ علیہ وسلم، الا اخبرکم بالمؤمن؟ کیٛاہ بہٕ دِمہٕ نا تۄہہِ خبر مومن کٔمِس چھِ ونان؟ اگو مےٚ ؤنِو تُہۍ، بہٕ وَنہٕ تۄہہِ۔ اَسہِ تہِ تھٲیِن اللہ تعالیٰ زِندٕ مومنن سۭتۍ، موت دِیِن مومنن سۭتۍ پروردگار۔ أسۍ تہِ چھِ الحمدللہ با ایمان۔ سون چھُ عقیدٕ الایمان یزید و ینقص۔ ایمان چھُ بڑان، ایمان چھُ کم گژھان۔ اجتماع چھُ امے خٲطرٕ۔ چیک کرو پانس۔ مسجد بنہِ انشاءاللہ، پور تہِ بنہِ، مگر یۄس میسیج بہٕ تۄہہِ تام چھُس یژھان واتناوُن، سۄ کٔرزیو تُہۍ سمجھنٕچ کوٗشش، میٲنۍ عزیز، میٲنۍ شفیق، میٲنۍ گوٚبرۍ۔ علماہن چھنہٕ زیادٕ مےٚ شاگرد سٕنٛز ضروٗرت کینٛہہ، البتہ یِم میٲنۍ پٲٹھۍ طالب علم چھِ، تۄہہِ چھِ میٲنۍ ضروٗرت تہٕ مےٚ چھُ تُہُنٛد ضروٗرت۔ لہذا کٔرزیو تُہۍ مےٚ کُن پوٗرٕ توجہ مبذول۔ أسۍ تہِ چھِ با ایمان، سٲنِس ایمانس چھِ بعض اپ ڈاؤن گژھان۔ یہِ چھُ قرآن سۭتۍ ثٲبت، ہِشی روزِ نہٕ کیفیت کینٛہہ۔ کیفیت چھِ الگ الگ۔ مسجد منٛز یۄس کیفیت وٕنکیٚس، نٮ۪بر نیرنہٕ پتہٕ روزِ نہٕ یہِ کینٛہہ، مگر امہِ باوجوٗد چھِ أسۍ ایماندارن منٛز شامل۔ سٲنِس منہجس اندر چھُنہٕ تکفیر اجازت۔ مسلمانس ہٮ۪کو نہٕ أسۍ کافر ؤنِتھ۔ بوٚڑ گۄناہ تہِ کٔرتن مسلمان، یاد گژھِ تھاوُن، بٔڑِس گۄناہس منٛز تہِ اگر ملوث گژھِ، اسلام کہِ دٲیرٕ منٛز نٮ۪بر کڑہون نہ۔ تۄہہِ چھو پتہ یہِ کٕہٕنٛز فکر چھِ؟ یِم حکمِ کفر چھِ دِوان، یہِ چھِ خوارجن ہٕنٛز۔ کمن؟ خوارجن ہٕنٛز فکر۔ تِم چھِ حکمِ کفر دِوان پرٛٮ۪تھ کٲنٛسہِ تٔمِس صاحبس، ییٚمِس گۄناہ چھُ سرزد سپدان۔ مگر اسہِ چھُ وننہٕ آمُت، اللہ تعالیٰ ہن چھُ بندٕ سٕنٛدِ خٲطرٕ توبُک دروازٕ تھوٚومُت یَلہٕ۔ کوٚتام؟ ما لم یغرغر۔ حدیثٕکۍ الفاظ، ما لم یغرغر، یوٚتام شاہ چھُ کھسان تہٕ یوٚتام ہیُک چھُ لگان، موتُک ہیُک۔ اللہ تعالیٰ کٔرِن سۄ گٔڑی تۄہہِ تہِ سہل تہٕ مےٚ تہِ سہل۔ آمین۔ فرمووُکھ، ییٚمہِ ساتہٕ ٲخری شاہ چھُ أکِس اِنسانس زندگی ہُنٛد کھسان تہٕ وسان، برابر یوٚتتھ تام أمِس اِنسانس چھُ روزان یہِ شاہ کھسان تہٕ وسان، توٚتتھ تامتھ چھُ أمِس توبُک دروازٕ تھوٚومُت یَلہٕ ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ مگر فرموہکھ، مےٚ ؤنِو تُہۍ، بہٕ دِما تۄہہِ خبر ایماندار کُس گوٚو؟ کُس گوٚو؟ پیغمبر صلی اللہ علیہ وسلم سوال کران، یِم چھِ یورٕ عرض کران، قالوا بلى يا رسول الله صلى الله عليه وسلم، ضروٗر ؤنِو اَسہِ۔ 23 ؤری ووت اَسہِ واز بوزان، مگر 23 ؤرۍ بعد تہِ چھِ أسۍ یژھان بوزُن، ایماندار کُس گوٚو؟ کُس گوٚو؟ تھوڑا کٔرۍزیو غور۔ فرمووُکھ، المؤمن من أمنه الناس على أموالهم ودمائهم۔ غور کٔرۍزیو، بیٚیہِ وَنہٕ بہٕ۔ مومن گوٚو سُہ ییٚمِس نِش اِنسانن آسہِ یہِ اطمینان، اِنسانن، مُسلمان سٕے یوت تہٕ یی چھُس بہٕ یژھان سمجھاوُن۔ ییٚمِس نِش اِنسٲنیتس آسہِ اطمینان، میون مال، میون زُو، میون عزت محفوظ۔ تھوڑا کٔرِو غور۔ مومن گوٚو سُہ ییٚمِس نِش اِنسٲنیتس آسہِ اطمینان، میون مال، میون جان، میون عزت چھُ محفوظ۔ سریر صٲبس نِش، ابراہیم صٲبس نِش، بشیر صٲبس نِش، اشرف صٲبس نِش، محمد حسنس نِش، شیراز صٲبس نِش، اسحاق صٲبس نِش، فاطمہس تہٕ کلثومس نِش۔ ادٕ چھُس نہٕ بہٕ أمۍ سٕنٛدِ دیٖنُک، مگر بہٕ چھُس أمِس ہمساے۔ میٲنِس عزتس تہِ چھِ رٲچھ، میٲنِس مالس تہِ چھِ رٲچھ، میٲنِس زُوس تہِ چھِ رٲچھ۔ یِہوٚے گوٚو با ایمان۔ تُہۍ کٔرۍزیو غور، أسۍ چھا امہِ کردارٕکۍ؟ أسۍ چھا امہِ کردارٕکۍ؟ فرمووُکھ، یُس وۄنۍ مومنسٕے تکلیف واتنایہِ، سُہ مرد چھا یا زٔنۍ چھا، سُہ روٗزیو تیار۔ بڑ بارہ گۄناہن ہُنٛد بوج ہٮ۪تھ گوٚو سُہ اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ وۄنۍ کیُتھ سزا دِیَس رۄب؟ یہِ چھُ اللہ تعالیٰ ہٕے بہتر۔ تکلیف کٔمِس چھُن واتنومُت؟ مومنس، مسلمانس، مرد ٲسۍتن یا زٔنۍ ٲسۍتن۔ اور یہِ تھٲیزیو کتھ یاد، یُس مومنس تکلیف واتناون وول، سُے کوٚر منافق بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ برونٛٹھمِس صفس نماز پرن والیو، ریش زیوٗٹھ تھاون والیو، کلس پٮ۪ٹھ ٹوٗپۍ تھاون والیو، پننِس پانس حنفی اہل حدیث ونن والیو، ؤلِو أسۍ ہٮ۪مو از جامع اہل حدیث بُڈرِس اندر پننِس پانس سام، بہٕ چھُسا پوٗرٕ مومن کِنہٕ بہٕ چھُس اوٚڑُے مومن تہٕ اوٚڑہن چھِ مےٚ نفاق اتھ ایمانس سۭتۍ دٲخل؟ ادٕ ہٮ۪مو سام۔ ابو داؤد کھولو یورٕ گٔژھِتھ کتاب الادب، ابو برزہ الاسلمی رضی اللہ تعالیٰ عنہ کرن بیان، فرماون، خطبہ ہیٚرِ پٮ۪ٹھ پوٚر واز محمد رسول اللہ صلی اللہ علیہ وسلم، یا معشر من آمن بلسانه ولم يدخل الایمان قلبه۔ اے میون واز بوزن والیو، جمع گٔمتیو مسلمانو، یِمو ایمان چھُ ووٚنمُت زبٲنی یوت، یِمن نہٕ وُنہِ ایمان چھُ دِلس منٛز دٲخل گوٚمُت، یِمن نہٕ دِلس منٛز ایمانن آسہِ جاے کٔرمٕژ، تِم کیٛاہ چھِ کران؟ وٕچھِو کیٛاہ فرمووُکھ۔ یِمو صرف میٲنۍ پٲٹھۍ آسہِ زبٲنۍ تابتھٕے یوت تھوٚومُت پنُن دعویٰ تہٕ ایمان محدوٗد، تِم کیٛاہ چھِ کران؟ لا تغتابوا المسلمين ولا تتبعوا عوراتهم۔ فرماوان، بہٕ چھُسو واز پران، یِمو زبٲنی یوت چھُ ایمان اوٚنمُت، یِمن نہٕ وۄنۍ دِلس منٛز چھُ ایمان دٲخل گوٚمُت۔ ییٚلہِ أسۍ ایمانس ڈیفینیشن ژھانڈو، ایمان کیٛاہ گوٚو؟ اقرار باللسان وتصدیق بالجنان والعمل بالجوارح والعمل۔ برونٛٹھ ٲسۍ پرناوان قٲیدٕ، قٲیدس منٛز ٲسۍ پرناوان، آز تہِ چھِ پرناوان، مگر تتھ قٲیدس تہٕ یتھ قٲیدس چھِ آز فرق۔ آز چھِ پرناوان نورانی قاعدہ۔ تۄہہِ چھو پتہ اتھ کیٛاہ چھِ قاعدہ ونان؟ تۄہہِ چھُوا غور کوٚرمُت زانٛہہ؟ یِمن بچن گژھِ ونُن، یِم درسگاہس یِوان چھِ۔ بہٕ چھُس منٛزٕ یِمن سوال تہِ کران، اتھ کیٛاہ چھِ قاعدہ ونان؟ قاعدہ گوٚو یُس پرن وٲلِس دی مضبوٗط بُنیاد۔ کیٛاہ دِیَس؟ مضبوٗط بُنیاد۔ سٲنۍ بُنیاد چھَنہٕ مضبوٗط۔ سون تعمیٖر چھُ خامس پٮ۪ٹھ۔ اور شٲعرن چھُ ووٚنمُت، دوٚپُن، خشت اول چوں نہد معمار کج، تا ثریا می‌رود دیوار کج۔ ییٚمہِ دیوارٕچ گۄڈٕنِچی سیٖر گژھِ غلط، سُہ دیوار کھٔسۍتن ثریا تارکس تام، حجر ژلٮ۪س نہٕ۔ یِہوٚے حجر چھُ ژےٚ تہٕ مےٚ۔ سیوٚد وَنہٕ حض، ژےٚ تہٕ یِہوٚے حجر چھُ مُسلمان سوسایٹی، یِہوٚے حجر چھُ سانٮ۪ن بستین۔ اوے چھِ أسۍ تباہ تہٕ برباد، اوے چھِ أسۍ کمزور تہٕ ناتوان۔ فرمووُکھ، یِمو صرف آسہِ زبٲنۍ ہٕنٛدِس دعوہس تام تھوٚومُت پنُن ایمان محدوٗد، وُنہِ آسٮ۪کھ نہٕ دِلس منٛز جاے کٔرمٕژ ایمانن کینٛہہ۔ چھو پتہ تِمن نِش کیٛاہ آسہِ؟ فرمووُکھ، لا تغتابوا المسلمین۔ تھوڑا کٔرِو غور، مدینہ منورس منٛز ٲسۍ مُسلمانن ہٕنٛز غیبت تِم کران، یِم منافق دی قرار محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، اگر تۄہہِ منافق پرزناوُن آسِوٕ ریشل، گۄڈٕ ہیٚر یزار تھاون وول، حنفی اہل حدیث پننِس پانس ونن وول، بہٕ دِمہو تۄہہِ یورٕ راڈ۔ راڈ دِنہٕ وول کُس چھُ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمان، یُس مُسلمان بیٚیِس مُسلمان سٕنٛز غیبت کرن وول آسہِ، أمۍ سُنٛد ایمان چھُ صرف زبٲنۍ تام، أمۍ سُنٛد ایمان چھُنہٕ دِلس منٛز دٲخل گوٚمُت۔ لا تغتابوا المسلمین۔ زبٲنی یوت ایمانُک دعویٰ کرن والیو، مسا کٔرِو مُسلمانن ہٕنٛز غیبت۔ ولا تتبعوا عوراتهم۔ مُسلمانن ہٕنٛدٮ۪ن عیبن لٔگۍزیو نہٕ پتہٕ۔ کٔژ خصلت گٔے؟ زٕ بد خصلت۔ پتہٕ فرمووُکھ، فإنه من اتبع عوراتهم يتبع الله عورته۔ یہِ کتھ تھٲیزیو یاد، یُس مُسلمان بیٚیِس مُسلمانن ہٕنٛدِس عیبس پتہٕ لگہِ یا عیبن پتہٕ لگہِ، تٔمِس لگہِ وۄنۍ عیبن پتہٕ ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ ومن يتبع الله عورته يفضحه في بيته۔ یہِ کتھ تہِ تھٲیِو یاد، ییٚمِس اللہ تعالیٰ پتہٕ لگہِ وۄنۍ عیبن، ادٕ آسہِ سُہ پختہٕ مکانس منٛز، ادٕ آسہِ تتھ الیکٹرانک سسٹم، ادٕ آسہِ پٮ۪وان أنٛدرٕ نٮ۪بر نظر، نیٚبرِمِس آسہِ نہٕ اندر پٮ۪وان نظر، ادٕ آسہِ سُہ سورُے کران ہِڈن، ادٕ آسہِ سُہ ژۄیہِ کران أنٛدرٕ کنۍ، بظٲہِر آسٮ۪س نہٕ وٕچھان کٕہٕنۍ، مگر یُس بیٚیہِ سٕنٛدٮ۪ن عیبن پتہٕ لگہِ، تٔمِس لگہِ وۄنۍ اللہ بزرگ برتر عیبن پتہٕ، اور ییٚمِس عیبن رۄب لگہِ وۄنۍ پتہٕ، پننِس گرس منٛزٕے کرٮ۪س رسوا تہٕ ذلیل ذاتِ پاکِ حضرت اللہ۔ وۄنۍ کُس چھُ تیٚلہِ صحیح مُسلمان؟ یُس غیبت کرِ، سُہ گوٚو آدھا تیتر، آدھا بٹیر، آدھا تیتر، آدھا بٹیر۔ یہِ زن بنی اسرائیل گوٚو تباہ تہٕ برباد۔ افتؤمنون ببعض الکتاب وتکفرون ببعض۔ مگر یتھ امتس آو وننہٕ، ادخلوا فی السلم کافة ولا تتبعوا خطوات الشیطان انه لکم عدو مبین۔ مسجد اہل حدیث ٲسۍتن، مسجد حنفی ٲسۍتن، دۄشوے چھِ مسجد۔ ییٚمۍ گامن چھِ تمہِ ساتہٕ جاے دِژمٕژ، ییٚمہِ ساتہٕ نہٕ اسہِ پنٕنۍ مسجد ٲس کینٛہہ۔ اسہِ اوس یتھ مسجدِ منٛز پروگرام کرُن، ہیرٕ کنہِ تتہِ تہِ کوٚر پروگرام۔ اسہِ اوس بۄنہٕ کنہِ آنگنس منٛز پروگرام کرُن، تتہِ تہِ کوٚر پروگرام۔ دٔچھِنۍ پٲرۍ چھِ اللہ تعالیٰ ہن اعزاز تہٕ انعام دیُتمُت۔ دٔچھِنۍ پٲرۍ چھُ ہمیشہِ تھوٚومُت پنُن دروازٕ توحید و سنت خٲطرٕ یلہٕ۔ أسۍ چھِنہٕ کُنہِ گامس متعلق غیر مطمئن، ییٚتہِ نہٕ اہل حدیث مسجد چھِ، أسۍ ہٮ۪کو نہٕ پروگرام کٔرِتھ۔ اسہِ اگر حنفی بایو مسجد چھِ بنٲومٕژ، مشتاق احمد ویری بحیثیت اکھ خادم مطمئن، أسۍ یپٲرۍ تہِ یژھو کتاب سنتُک پروگرام کرُن، پنٕنۍ مسجد چھا، پنُن عیدگاہ چھا، پنُن درسگاہ چھا، مگر حنفی مسجد تہِ سٲنۍ مسجد، اہل حدیث مسجد تہِ تُہنٛز مسجد۔ اسہِ چھِ دروازٕ یلہٕ روٗدمٕتۍ ہمیشہِ، یِہوٚے کردار تھٲیِن ہمیشہِ ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ نہ چھُ اہل حدیثس تکبر کرنُک اختیار تہٕ اجازت، نہ چھُ حنفیس تکبر کرنُک اجازت تہٕ اختیار۔ دۄشوٕنی چھُ اہل حدیث مسجد منٛز تہٕ حنفی مسجد منٛز پروگرام آرگنائز کرنہٕ پتہٕ احتساب کرنٕچ میسیج، احتساب کرنٕچ دعوت۔ ؤلِو وٕچھو کُس مسلمان چھُ یُس ربس چھُ پسند، یُس بیان کوٚر پسندیدٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یُتھ مسلمان چھُنہٕ ربس پسند کینٛہہ یُس مسلمانن آسہِ تکلیف واتناوان، چاہے پتہٕ ننہِ آسٮ۪کھ واتناوان یا ژوٗرِ آسٮ۪کھ واتناوان۔ تیٚلہِ کُس مسلمان چھُ پسند ربس؟ ییٚلہِ پرٛژھناو، ای المسلم افضل؟ ناو کوٚر ژےٚ تہٕ مےٚ۔ حنفی، شافعی، مالکی، حنبلی، چکڑالوی، سہروردی، دیوبندی، اہل الحدیث، یہِ ناو کٔمۍ کوٚر؟ ژےٚ تہٕ مےٚ۔ ہتہٕ حض مجبوٗری، ہتہٕ حض صفٲتی نام، یہِ تہِ مون مےٚ۔ بہٕ حض بوٗزِو ہٮ۪س سان، صفٲتی نام۔ ہے، ییٚلہِ فرقے باطلہ درٛایہِ، ییٚلہِ خوارج درٛایہِ، معتزلہ درٛاو، قدریہ درٛاو، جبریہ درٛاو، روافض درٛاے، ییٚلہِ فرقے باطلہ درٛایہِ اور نتیجہ درٛاو، مسلمانن پیٚیہِ پنٕنۍ آئیڈینٹٹی الگ پیش کرٕنۍ۔ کیازِ رسول اللہ صلی اللہ علیہ وسلم اوس بیان کوٚرمُت، انہ من یعش منکم من بعدی فسیری اختلافا کثیرا۔ حجۃ الوداع کِس موقعس پٮ۪ٹھ یُس مےٚ پتہٕ زِندٕ روزِ، سُہ لبہِ بُڈرِس منٛز، سُہ لبہِ سلرس منٛز، سُہ لبہِ کوٹھسِس منٛز، سُہ لبہِ سِرغفٲرِس منٛز، سُہ لبہِ کھِرمس منٛز، سُہ لبہِ ویٖرِس منٛز، دٔچھِنۍ پٲرِس تہٕ کھووُر پوٗرِس منٛز، سُہ لبہِ عربس تہٕ عجمس منٛز۔ فسیری اختلافا کثیرا، سُہ لبہِ کثرت سان اختلاف۔ تِم ٲسۍ چالاک، یا رسول اللہ صلی اللہ علیہ وسلم، بچن بات کِتھ پٲٹھۍ بچاوو کثرت اختلافس منٛز پنُن منہج، پنٕنۍ دعوت، پنُن ایمان، پنُن عقیدہ، پنُن پان، پنُن اوٚنٛد پوٚک، پنُن عیال، پنٕنۍ بستی کِتھ پٲٹھۍ بچاوو؟ فرماکھ، فعلیکم بسنتی وسنت الخلفاء الراشدین المہدیین، تمسکوا علیہا بالنواجذ۔ فرموکھ، تۄہہِ چھِ تعلیٖم دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہنٛدِ خٲطرٕ چھُ میون سنت، تُہنٛدِ خٲطرٕ چھُ خلفائے راشدینن ہُنٛد سنت۔ یاد تھٲیِو، أکِس رِوایتس اندر، بیٚیِس رِوایتس اندر، ما انا علیہ الیوم واصحابی۔ بچن بات چھو، یُتھ طریٖقہٕ تہٕ منہج تہٕ دعوت تہٕ عبادت تہٕ عقیدٕ تہٕ احترام مےٚ از تُہۍ ہیٚچھنٲومٕتۍ گٔیوٕ، یہِ از بہٕ تۄہہِ نِش چھُس ترٛاوان، أتھۍ پٮ۪ٹھ روٗزِو۔ بیٚیہِ مےٚ نِش ہیوٚچھ میٛانیو نفوسِ قدوسیو صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعینو۔ اکھ ٲسۍزیو پنُن عقیدٕ تہٕ ایمان تہٕ منہج تولان صحابن ہٕنٛدِس کردارس پٮ۪ٹھ، بیٚیہِ میٲنِس ہٲمتِس اتھ طریٖقہ کارس پٮ۪ٹھ۔ أتھۍ پیوٚو ناو، یاد تھٲیزیو، أتھۍ پیوٚو ناو اہل السنہ والجماعہ۔ کیٛاہ پیوٚو ناو؟ اہل السنہ والجماعہ۔ سٲری چھِنہ ونان اہل السنہ والجماعہ، تِم کم گٔے؟ اہل السنہ گوٚو رسول اللہ صلی اللہ علیہ وسلم سُنٛد طریٖق۔ جماعت دٔپِتھ گٔے صحابہ کبار۔ جماعت دٔپِتھ کم گٔے؟ صحابہ کبار رضوان اللہ تعالیٰ علیہم۔ مگر ہاے افسوس، آز چھِ یِمے یِوان داغدار کرنہٕ صحابہ۔ اگر یِم گٔے داغدار، یہِ چھُنہٕ داغدار گژھان اکھ صحابی، یہِ چھُ داغدار گژھان پوٗرٕ اسلام، پوٗرٕ دیٖن۔ یُس دیٖن اسہِ نِش واتنومُت چھُ، یہِ چھُنہٕ ڈائریکٹلی واتنومُت جبریل علیہ السلامن اسہِ تام کینٛہہ، تِمو واتنو پیغمبر صلی اللہ علیہ وسلم ہن تام۔ پیغمبر صلی اللہ علیہ وسلم واتنو صحابہ کبارن تام، صحابہ کبارو واتنو کوتم تام؟ قریہ قریہ، بستی بستی، گامہٕ گامہٕ، شہرٕ شہرٕ۔ یہِ گوٚو منتقل۔ اتھ چھِ ونان تواتر۔ کیٛاہ چھِس ونان؟ تواتر۔ یہِ چھُ گوٚمُت تِمن افرادن ہٕنٛدِ ذٔریعہٕ منتقل، یِہُنٛد یکجا اَپزِس پٮ۪ٹھ جمع گژھُن چھُ محال۔ یہِ تھٲیزیو یاد۔ باز بوٗزِو بڑٕ غورٕ سان۔ یہِ دیٖن چھُ گوٚمُت تِمن نفوسِ قدوسین ہٕنٛدِ ذٔریعہٕ منتقل برابر وُنیُک تام، یِہُنٛد یکجا اَپزِس پٮ۪ٹھ جمع گژھُن چھُ ڈیڈ امپاسبل۔ یِم سٲری ٲسۍ پٔزۍ، یِم سٲری ٲسۍ عادل۔ یِم کۭتیاہ عادل ٲسۍ؟ ییٚتھس یِمو حدیثس اندر لوٚب، احسنتم او اصبتم۔ کتھ تھٲیزیو یاد، احسنتم او اصبتم۔ راوی چھُ ابو سعید خدری، سٲری پٔرِو رضی اللہ تعالیٰ۔ شام نمازِ بیٖٹھۍ أسۍ خۄفتن نمازِ تام مسجدِ منٛز۔ شام نمازِ پٮ۪ٹھ کوٚت تام؟ خۄفتن نمازِ تام۔ خۄفتن نماز پرناونہِ آو محمد رسول اللہ صلی اللہ علیہ وسلم۔ نظرہ ترٲوٕکھ مسجدِ منٛز، فرمووُکھ، تُہۍ چھِو سُلے آمٕتۍ۔ اسہِ حض کوٚر از ارادہ، از بیٚہمو أسۍ شام پٮ۪ٹھ خۄفتن تام۔ کتہِ؟ مسجدِ منٛزٕے۔ ابو سعید خدری فرماوان، یا فرمو رسول اللہ صلی اللہ علیہ وسلم احسنتم، یا فرمو رسول اللہ صلی اللہ علیہ وسلم اصبتم۔ دپان پوٗرٕ چھُس نہٕ بہٕ کنفرم، احسنتم فرموکھا کِنہٕ اصبتم فرموکھ؟ امانت دٲری چھِوا وٕچھان؟ امانت دٲری چھِوا وٕچھان؟ دپان وۄنۍ ونو بہٕ دۄشوے لفظ۔ یا فرموکھ قال احسنتم او اصبتم، یا ووٚنوٕ تِمو احسنتم، یا ووٚنوٕ تِمو اصبتم۔ کمہِ امانت دٲری سان واتنووُکھ یہِ دیٖن؟ از ییٚلہِ ژٕ یِہوٚے صحابی دِہن داغدار قرار، حدیث روٗدا محفوظ؟ حدیث روٗدا محفوظ؟ قرآن روٗدا محفوظ؟ تیٚلہِ کِتھ پٲٹھۍ چھُکھ ژٕ ونان، انا نحن نزلنا الذکر و انا لہ لحافظون؟ تیٚلہِ کتہِ روٗز نماز محفوظ؟ تیٚلہِ کتہِ روٗد حج محفوظ؟ تیٚلہِ کتہِ روٗد زکوٰۃ محفوظ؟ تیٚلہِ کتہِ روٗد 114 سوٗرٕ محفوظ؟ تیٚلہِ کتہِ روٗدۍ فرامین مقدس محفوظ، یِم درٛٲمٕتۍ چھِ اتھ زبانہِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم؟ اوے چھِ اہل السنہ والجماعت والٮ۪ن ہُنٛد عقیدہ، کلہم عدول، پرٛٮ۪تھ کانٛہہ صحابی چھُ عادل۔ کیٛاہ چھُ؟ عادل۔ پرٛٮ۪تھ کانٛہہ صحابی چھُ ثقہ۔ پرٛٮ۪تھ کانٛہہ صحابی کیٛاہ چھُ؟ ثقہ۔ ثقہ کیٛاہ گوٚو؟ ثقہ گوٚو ییٚمۍ سٕنٛز روایت قابل عمل، قابل اتباع، قابل تحسین، قابل دید، قابل مبارک۔ گوٚبُر میٲنۍ تھٲیزیو یاد، عزیز میٲنۍ تھٲیزیو یاد۔ وۄنۍ آو عرض کرنہٕ، ای المسلم افضل، کُس مسلمان چھُ تھوٚد تہٕ بوٚڑ؟ یہِ حض چھِ گژھان یِمو لایٹو سۭتۍ تھوڑا أچھن آز پرابلم، تَوَے چھُم پٮ۪وان شیٖشہٕ لاگُن۔ تۄہہِ ما آسِوٕ گژھان خیال کیٛاہ دٔلیٖل چھِ؟ بہٕ چھُس عرض کران، حنفی، شافعی، مالکی، حنبلی کوٚر ژےٚ تہٕ مےٚ ناو۔ رسول اللہ صلی اللہ علیہ وسلمس آو عرض کرنہٕ، کُس مسلمان چھُ یُس زن ربس نِش چھُ افضل، محبوب، پسندیدہ، ییٚمِس اللہ تعالیٰ پسند کرن، ییٚمِس پسند کرن محمد رسول اللہ صلی اللہ علیہ وسلم۔ قرآن مجیدن ووٚن، کل حزب بما لدیہم فرحون۔ پرٛٮ۪تھ کانٛہہ جماعت چھُ پننہِ جایہِ گُمان، بٕے چھُس خاص، بٕے چھُس خاص، بٕے چھُس خاص۔ شیخن تہِ کیٛاہ ووٚن؟ شیخ نور الدین، سٲری پٔرِو، رحمت اللہ۔ کیٛاہ ووٚنُن؟ کو چھُو گُمان، أسۍ چھِ خاصے۔ تتہِ ناو مۄکلیو ساسہٕ منٛز اکھ۔ آدم صٲبس یی وننہٕ، پننہِ اولاد کڑُکھ جنتہٕ خٲطرٕ الگ، جہنم خٲطرٕ الگ۔ یہِ کرِ عرض، آدم صٲب، مےٚ کٔژ چھِ کڑٕنۍ؟ وننہٕ یِیَس، 999 کڑُکھ جہنم خٲطرٕ، اکھ کڑُن جنتہٕ خٲطرٕ۔ پیغمبر صلی اللہ علیہ وسلمس آو وننہٕ، تُہۍ نہ حض چھِو تبسمٕے فرماوان یتھ مجلس منٛز، نہ حض اسناہ ترٲیِو۔ فرمووُکھ، بہٕ کِتھ پٲٹھۍ ترٛاوٕ اسُن؟ یاد چھُم پٮ۪وان حدیث، بابہٕ صٲبس یی وننہٕ، جہنمُک کوٹا کڑ الگ، جنتُک کوٹا کڑ الگ۔ تِمن ییٚلہِ یی وننہٕ، تِم کرن عرض، جہنمی کۭتیاہ؟ 999۔ جنتی کُس؟ اکھ۔ جنتی کُس؟ اکھ۔ اوے چھُ ساروی کھۄتہٕ زیادٕ خوف آسان مومنس۔ نفاقُک خوف، منافق آسنُک خوف کٔمِس چھُ زیادٕ آسان؟ مومنس۔ مومنس چھُ پنُن پان دِوان گوٲہی، ژٕ چھُکھ منافق۔ یُس منافق چھُ آسان، تٔمِس چھُنہٕ امیُک پرواہ آسان۔ یاد گژھِ تھاوُن، محمد رسول اللہ صلی اللہ علیہ وسلمس نِش آو نہٕ عبداللہ بن ابی کینٛہہ، بہٕ گوس منافق۔ محمد رسول اللہ صلی اللہ علیہ وسلمس نِش آو نہٕ بیٚیہِ کانٛہہ منافق یُس 12 ہُنٛد لسٹ یا 18 ہُنٛد لسٹ دِتُکھ کٔمِس؟ حذیفہ بن یمان رضی اللہ تعالیٰ عنہس۔ زانٛہہ آو نہٕ کانٛہہ منافق حذیفہ بن یمانس نِش، مےٚ وَن تہٕ میون ما چھُ ناو۔ تتہِ آو ودان ودان صرف فاروق اعظمٕے یوت۔ دوٚپنس، اشہدک باللہ، اللہ تعالیٰ سُنٛد چھُے قسم، بہٕ وَنَے نہٕ مےٚ وَن باقٕے 12 ہُنٛد یا 16 ہُنٛد ناو، بہٕ چھُسے وَنان اللہ تعالیٰ سُنٛد چھُے قسم، بہٕ ما یِمن 17 منٛز؟ یِمن ہُنٛد ژےٚ ناو فرمووُے محمد رسول اللہ صلی اللہ علیہ وسلم۔ آو منافق آسنُک خوف کٔمِس چھُ روزان؟ مومنس۔ تُہۍ ہیٚزیو سام، بہٕ تہِ ہٮ۪مہٕ سام۔ ابا بکر صدیق تہٕ حضرت حنظلہ، سٲری پٔرِو رضی اللہ عنہ۔ یِمے گٔے پننہِ جایہِ پٹر، یِمنٕے گوٚو تذبذب پننہِ جایہِ۔ ییٚلہِ حضرت حنظلہ سۭتۍ سلام کٔر ابا بکر صدیق رضی اللہ عنہ، السلام علیکم ورحمۃ اللہ، وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ خبرا وبرا پرٛژھنس، کیٛاہ سا ٹھیٖکھٕے چھُکھا؟ یار میون، دوس میون، نافق حنظلہ۔ ووٚننس، کتہِ چھُس ٹھیٖک، بہٕ گوس منافق۔ کٔمۍ ووٚنُس؟ حنظلہ رضی اللہ۔ کٔمۍ حض؟ ییٚمِس فرشتو غسل دیُت۔ ییٚمِس کمو دیُت غسل؟ ییٚمِس لقب چھُ غسیل الملائکہ۔ یہِ اوس خاندارنہِ نِش گوٚمُت امہِ دۄہ، یہِ چھُ دیٖن۔ کٔمِس نِش اوس گوٚمُت؟ خاندارنہِ نِش۔ مگر یپٲرۍ گوٚو آلو، سحر وقتن ؤتھِو نیٖرِو، أمِس گوٚو غسل تہِ مشربٕے تہٕ یہِ درٛاو۔ أتھۍ منٛز ٲسٕس اللہ تعالیٰ ہن تھٲومٕژ جامِ شہادت۔ ییٚتہِ تہِ چھِ واریاہ سوال یِوان، اگر حض کانٛہہ خاندارنہِ نِش گوٚو، أتھۍ رٲژ منٛز گُزریو، أمِس چھِ حض اکھ غسل دیُن کِنہٕ زٕ؟ اکوے غسل۔ زٕ غسل چھِنہٕ دِنۍ، زٕ غسل چھِنہٕ دِنۍ، اکوے غسل چھُ دیُن۔ یہِ خاندارنہِ نِش دۄیہِ لٹہِ آسہِ ہا گوٚمُت یا ترٛیٚیہِ لٹہِ آسہِ ہا گوٚمُت، پتہٕ اگر أتھۍ رٲژ منٛز گُزریو، زٕ غسل چھُنہٕ دِنہِ کینٛہہ، اکوے غسل چھُ دیُن۔ حضرت حنظلہ رضی اللہ تعالیٰ عنہ چھُ ونان، بہٕ گوس منافق۔ دوٚپنس، ہے، ژےٚ کیٛاہ سا روے، أسۍ ہے نماز پران پتہٕ کنہِ محمد رسول اللہ۔ مایِک اگر ٹھیٖک آسہِ ہا، تیٚلہِ ترٛاوٕ ہا بہٕ آواز۔ یِم آواز چھُ مولوی ترٛاوان، بہٕ تہِ چھُس تِمن منٛز اکھ۔ تِم چھِ ترٛاوان تٔتی، ییٚتھٮ۪نس مایِک آسہِ ٹھیٖک۔ ییٚتہِ چھُ ۂٹسٕے دیُن، صُبحن چھُ جمعہ تہِ۔ ییٚتہِ چھُ ۂٹسٕے مایکہِ ہٕنٛز کٲم تہِ۔ یا تہِ چھُو تۄہہِ باسان شِشتٕروٗ چھُ مولوی، یا تہِ چھُو تۄہہِ خیال یِہوٚے، یا تہِ چھُو تُہۍ دَپان وۄنۍ کیٛاہ ضروٗرت چھِ مایِک۔ مےٚ چھُنہٕ تران فِکرِ گۄڈٕنٮ۪تھ، اللہ تعالیٰ سُنٛد قسم، کٔشیٖرِ ہٕنٛدٮ۪ن انتظامیان ہُنٛد۔ یِمن چھُنہٕ مےٚ فِکرِ تران کینٛہہ۔ اگر یِم اجتماع کرنہٕ خٲطرٕ چھِ آسان، کم از کم گوٚژھ نا بچاو تھاوُن مقررن ہُنٛد۔ ییٚلہِ ترٛےٚ ترٛےٚ پروگرام دۄہس آسن، ذاکر نائک صٲبس اوس ٹیٖم آسان سۭتۍ، پتہٕ ٲسۍ تِم گۄڈٕنٮ۪تھ کران ٹیسٹ۔ ییٚلہِ تِم اوکے کرِہن مایِک سسٹم، تہٕ تیٚلہِ یی ہا واز پرنہِ کُس؟ مےٚ چھُ باسان أسۍ تہِ کرو سُہ سسٹم۔ صدر تحصیل دپو ترٛےٚ ترٛےٚ نفر تھٲیِو تُہۍ۔ ییٚلہِ تُہۍ ؤنِو کُنہِ جایہِ چھِ مایِک ٹھیٖک، تیٚلہِ یِمو أسۍ واز پرنہِ۔ اہن حض، انسان چھا کِنہٕ أسۍ چھِ جِن؟ جِن چھا کِنہٕ انسان؟ انسان کم از کم ٲسِو۔ یہِ نہ چھُ، اگر نہٕ نیٚبرِم سپیکر آسہِ، مہ تھٲیِو، مگر أنٛدرٕ گژھِ نا کم از کم سپیکر ٹھیٖک پہم آسُن، ییٚمہِ سۭتۍ نہٕ مایکہِ پیٚیہِ، ییٚمِس ہٹہِ ہٕنٛز مایکہِ پیٚیہِ زورا وورا، زورا وورا گژھِ نہٕ پیوٚن کینٛہہ، کم از کم چھُنا امیُک تھاوُن خیال۔ آواز چھِ أسۍ تٔتھی ترٛاوان، ییٚتھس مایِک آسہِ ٹھیٖک، یہِ چھِ پٮ۪وان کڑٕنۍ برابر انگجہِ ٹیٚنڈیو پٮ۪ٹھ آواز۔ برابر تالہِ تام چھُ درٛسہٕ لگان۔ ییٚلہِ آواز چھِ کڑان، کتہِ پٮ۪ٹھ چھِ پٮ۪وان کڑٕنۍ؟ انگجہِ ٹیٚنڈیو پٮ۪ٹھ۔ درٛسہٕ کتٮ۪تھ چھُ گژھان؟ تالہِ۔ تۄہہِ آسہِ شیٚن ذہنن، یِمن چھِ پتہٕ ہٮ۪کتھا وٮ۪کتھا روزان۔ اللہ تعالیٰ چھُ بہتر۔ بہٕ چھُس یورٕ گٔژھِتھ مۄٹھ دیٛاناوان پتہٕ۔ تھوڑا تھوڑا ٲسۍزیو امیُک خیال تھاوان۔ یہِ چھُ پنُن علاقہٕ، ییٚتہِ ہٮ۪کہٕ بہٕ تیزر تہِ کٔرِتھ۔ ییٚتہِ نہٕ تۄہہِ ہتک گژھِوٕ، ییٚتہِ ہٮ۪کہٕ بہٕ انتظامیہ تھوٚد تُلِتھ، دَپٮ۪کھ، تۄہہِ کیٛازِ چھُو نہٕ ٹھیٖک؟ یہِ چھُ دٔچھِنۍ پوٗر۔ دٔچھِنۍ پوٗرِس منٛز چھِ کمچہِ چلاونس تہِ اجازت۔ ییٚتہِ چھُنہٕ معاملہٕ واملہٕ، یہِ چھُ اَسہِ پنُن علاقہٕ، ییٚتہِ ہٮ۪کو أسۍ کینٛہہ تہِ چیٖز برونٛہہ کُن أنِتھ۔ لہذا ہتک وتک گژھِ نہٕ گژھُن کٲنٛسے مُسلمانس، یُس تہِ آسہِ تہٕ سُہ آسہِ۔ میانیو عزیزو تہٕ میانیو شفیقو، فرمٲوِن حض، أسۍ نماز چھِ پران پتہٕ کنہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کیٛاہ چھُکھ ونان؟ یہِ کُس چھُ فرماوان؟ ابا بکر صدیق۔ فرمونس، نسا ہے منافق گٔے أسۍ۔ دوٚپنس، کِتھ پٲٹھۍ؟ دوٚپنس، أنٛدرٕ چھِ آسان حالت بدل، عیالس منٛز چھِ گژھان، اتہِ چھُنہٕ روزان سۄ حالتھا۔ ایمٲنی غیرت چھُنہٕ تہِ روزان کینٛہہ، ایمٲنی جذبہٕ چھُنہٕ تہِ روزان کینٛہہ۔ امہِ پتہٕ یارو، عزیزو، شفیقو، فرمونس، ہے، مےٚ تہِ چھےٚ یِہے حالت۔ ییٚلہِ ژٕ گوٚکھ منافق، بہٕ تہِ چھُس تیٚلہِ أتھۍ لسٹس منٛز۔ وۄنۍ گٔے نا پریشان دۄشوے بارے۔ فرمونس، پریشان کیٛازِ گژھو؟ دۄشوے گژھو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ دۄشوے بارٕنۍ آے تہٕ مسلہٕ کوٚرُکھ بیان۔ رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ مسلہٕ بوٗز، فرمونکھ، نہ، منافق چھِو نہٕ تُہۍ کینٛہہ، اللہ تعالیٰ ہن چھِو تُہۍ گٲرمٕتۍ۔ البتہ حالت ہیٚکہِ نہٕ روٗزِتھ میانہِ مجلس ہٕنٛز تہٕ بیٚیہِ مجلس ہٕنٛز ہِشی۔ ییٚلہِ تُہۍ گرٕ گٔژھِو، حالت بدلہِ۔ ییٚلہِ تُہۍ مجلس منٛز نیٖرِو، حالت بدلہِ۔ اگر حالت یِژھٕے روزِ، یِژھ حالت میانہِ مجلس منٛز چھِ آسان، فرشتن چھُنہٕ چارے، تِم کرن تۄہہِ بسترس پٮ۪ٹھ تہِ مصافحہ، سڑکہِ پٮ۪ٹھ تہِ مصافحہ۔ یہِ حالت ہیٚکہِ نہٕ تۄہہِ یکجا روٗزِتھ۔ میانیو عزیزو، مگر کُس مُسلمان گوٚو تھوٚد تہٕ بوٚڑ؟ کُس؟ حنفی اہل حدیث گوٚو پننہِ پننہِ جایہِ۔ باغس چھُ پھُلے، اتھ پھُلیہِ کٔرِن رٲچھ پروردگار۔ باغس چھُ پوش، ییٚلہِ باغس مختلف پوش آسن، تیٚلہِ چھُ مزٕ یِوان۔ حنفی بوے گوٚو سانہِ کلُک تاج، شافعی بوے تہِ مُسلمان، مالکی بوے تہِ مُسلمان، حنبلی بوے تہِ مُسلمان، اہل حدیث بوے تہِ مُسلمان۔ مگر کُس گوٚو ساروی کھۄتہٕ رُت مُسلمان؟ ای المسلم افضل؟ کُس مُسلمان چھُ یُس ساروی کھۄتہٕ پسندیدہ؟ فرمووُکھ زٕ خصلت، نماز ضروٗری، روزٕ ضروٗری، حج طاقت ٲسِتھ ضروٗری، تلاوت ضروٗری، اجتماع ضروٗری، ذکر ضروٗری، صدقہٕ ضروٗری، خیرات ضروٗری، مسجد بناوٕنۍ ضروٗری۔ اتھ کرے انکار کانٛہہ؟ انکار کریا؟ انکار ہیٚکہِ نہٕ کانٛہہ کٔرِتھ۔ مگر یُس مُسلمان ساروی کھۄتہٕ پسندیدٕ تہٕ تھوٚد، من سلم المسلمون، یُس ییٚمِس مُسلمان بٲیِس 1000 چھا، 2000 چھا، 10,000 چھا، ییٖتیٛاہ سۭتۍ أمِس وابستگی چھِ، من سلم المسلمون من لسانہ ویدہ، یُس بیٚیِس مُسلمانس کمہِ سۭتۍ؟ زیٚوِ سۭتۍ تہٕ اتھٕ سۭتۍ کیٛاہ بخشہِ؟ سلامتی، امن، پیس، خیر، رٕژر، بلٲیی۔ سلام چھنہٕ صرف رواجے یوت، سلام چھُ پیغام۔ گۄڈنیُک چیٖز یُس آدم علیہ الصلوۃ والسلام آو ہیٚچھناونہٕ پٲدٕ کرنہٕ پتہٕ، تیٚلہِ سا گوٚبُر میٲنۍ یاد تھٲیِو، سُہ کُس چیٖز اوس؟ اکھ گوٚو، وعلم آدم الاسماء كلها ثم عرضهم على الملائكة فقال انبئوني باسماء هؤلاء ان كنتم صادقین۔ یہِ چھُو تۄہہِ بوٗزمُت ساروٕے، مگر ییٚلہِ بخاری، مسلم، ترمذی، ابو داؤد تُہۍ پٔرِو، 60 اَتھٕ اوس قد آدم علیہ السلامس، اور جنتیس دی یِہوٚے قد واپس پروردگار۔ کوٗتاہ اوس قد؟ کٔمِس؟ آدم علیہ السلامس۔ یِم کٔژ فُٹ گٔے؟ 600 کٔرۍزیو پانے، پتہٕ کٔرۍزیوس کیلکولیشن، مےٚ چھنہٕ پتہ کینٛہہ۔ مگر أمِس آو وننہٕ پٲدٕ کرنہٕ پتہٕ، نیر اوٚت چھے جماعت، یہِ چھے نہٕ انسانن ہٕنٛز، یہِ چھے ملکن ہٕنٛز۔ ییٚلہِ ژٕ اوٚتھس واتکھ، یِمن کٔرۍزِ یورٕ گٔژھِتھ، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِم دِنے اورٕ جواب، یِہوٚے سلام روزِ قیامتس تام چانٮ۪ن اولادن ہٕنٛز۔ نمازِ ہُنٛد طریٖقہٕ بدلہِ، غور کٔرۍزیو وازس، نمازِ ہُنٛد طریٖقہٕ بدلہِ، روزن ہُنٛد طریٖقہٕ بدلہِ، زکاتُک طریٖقہٕ بدلہِ۔ اللہ اکبر، اللہ اکبر۔ فرائض بدلن، مگر اکھ چیٖز روزِ برابر آدم علیہ السلامس پٮ۪ٹھ قیامتس تام تی۔ یہِ گۄڈنیُک چیٖز ہیٚچھناوُن آو آدم علیہ الصلوۃ والسلام۔ یہِ سلامتی چھنہٕ ییٚتہِ یوت اُمتس ٲسمٕژ مطلوب تہٕ مقصود۔ یہِ سلامتی ٲس گۄڈنِکۍ دۄہ پٮ۪ٹھ مطلوب رۄبس برابر کوٚتام؟ قیامتس تام۔ گۄڈنِکۍ دۄہ یۄس سلام کٔر آدم علیہ الصلوۃ والسلامن، یہِ سلام روٗز نوح علیہ السلام سٕنٛدِ وقتہٕ تہِ، یہِ سلام روٗز ادریس علیہ السلام سٕنٛدِ وقتہٕ تہِ، یہِ سلام روٗز ابراہیم علیہ السلام سٕنٛدِ وقتہٕ تہِ، موسیٰ علیہ السلام سٕنٛدِ وقتہٕ تہِ، عیسیٰ علیہ السلام سٕنٛدِ وقتہٕ تہِ، محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ زمانہ مبارکس اندر تہِ۔ یِہوٚے سلام روزِ کوٚتامتھ؟ قیامتس تام۔ گژھ یورٕ گٔژھِتھ ؤنۍزٮ۪کھ، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ییٚلہِ یِم اورٕ دِنَے جواب، سُہ تھٲیزِ یاد، یِم وَننے اورٕ، وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ یِہوٚے سلام ہیٚچھنٲوزٮ۪کھ پنُن یہِ سورُے عیال، پنٕنۍ سٲری اولاد، یِہوٚے سلام روزِ برابر قیامتس تام۔ اور یہِ چھُنہٕ صرف رٮ۪واجی یوت بناوُن کینٛہہ، سنتھٕے یوت کینٛہہ، یہِ چھُ پیغام تہِ۔ ژٕ روز مطمئن، میٲنۍ زٮ۪و ٲسِن، میون تان ٲسِن، میٲنۍ کُرسی ٲسِن، میون عہدٕ ٲسِن، میٲنۍ برادری ٲسِن، میٲنۍ اخوت ٲسِن، بہٕ آسہٕ ہر لحاظ چٲنِس ایمانس تہِ سلامتی بخشن وول، چٲنِس جانس تہِ سلامتی بخشن وول، چٲنِس عزتس تہِ سلامتی بخشن وول، اور چٲنِس خوٗنس تہِ سلامتی بخشن وول، چٲنِس مالس تہِ سلامتی بخشن وول۔ زٕے سورٕ چھِ قرآن مجیدس منٛز، یِم شروع چھِ گژھان ویل لفظہٕ سۭتۍ۔ کمہِ سۭتۍ؟ ویل۔ ویل کیٛاہ گوٚو؟ گوٚبرۍ میٲنۍ، کھوٗلۍزیو یورٕ گٔژھِتھ تفسیٖر۔ حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ فرماوان، الویل واد فی جہنم۔ وول چھِ جہنمس منٛز اکھ وادی اکھ۔ کیٛاہ چھِ؟ وادی اکھ۔ یہِ چھِ سۄ وادی، یۄس ساروی کھۄتہٕ نِچلا چھِ، ساروی کھۄتہٕ بۄنہٕ کنہِ چھِ۔ أتھۍ منٛز چھُ گژھان جہنمی انسانن ہٕنٛز غلاظت جمع۔ جہنمی انسانن ہُنٛد پاک، جہنمی انسانن ہُنٛد خوٗن، جہنمی انسانن یُس سزا چھُ دِنہٕ یِوان، یُس تِمن جسمس چھِ غلاظت نیران، یہِ سٲرٕے غلاظت چھِ گژھان أتھۍ جہنم کِس طبقس منٛز جمع۔ یتھ کیٛاہ چھُ ناو؟ ویل۔ فرمووُکھ، یہِ چھُ دۄن طبقن ہٕنٛدِ خٲطرٕ۔ کمن طبقن ہٕنٛدِ؟ قرآن مجید۔ دۄشوے سورٕ چھِ پارۂ آبس منٛز۔ ویل للمطففین، ویل لکل ہمزۃ لمزہ۔ زٕ سورٕ چھا؟ ویل للمطففین، ویل لکل ہمزۃ۔ معنی کیٛاہ گوٚو؟ یہِ جہنمٕچ ساروی کھۄتہٕ بٔنِم وادی چھِ تِمن، یِم ناپ تولس منٛز کمی چھِ کران۔ امیُک مطلب گوٚو، یِم مال چھِ انسانیتُک ناجٲیز طریقہٕ ہڑپ کران، یِم نہٕ انسانیت کِس مالس چھِ حفاظت کران، سلامتی سان حق ادائیگی کران، تِہنٛدِ خٲطرٕ تہِ چھِ یِہے جہنمٕچ وادی۔ اور یِم ییٚمہِ زبٲنہِ سۭتۍ، مال کمہِ سۭتۍ چھُ یِوان ہڑپ کرنہٕ؟ 900 گرام دِتھس، دوٚپتھس، یہِ چھُے 1000 گرام، ڈنڈی مٲرتھس۔ تکڑِ ژوٗر حض، میگنیٹ تھوٚوتھس تلہٕ کنہِ، 100 گرام یا 200 گرام۔ دوٚپتھس، یہِ چھُے کِلوٗ، یِم ٲسۍ 800 گرام۔ کیٛاہ فرمووُکھ؟ اکھ قوم گوٚو امے گۄناہ سۭتۍ تباہ۔ أسۍ کِتھ پٲٹھۍ لبو فلاح تہٕ کامیٲبی؟ یتھ قومس چھِ تِم تمام بُرٲیی یِم پٔتمٮ۪ن اُممن منٛز آسہٕ۔ فرمووُکھ، برابر گژھِ میٲنِس اُمتس حذو النعل بالنعل۔ لفظ تھٲیِو یاد، حذو النعل بالنعل۔ یِتھ پٲٹھۍ کھۄربانُک اکھ کھۄر چھُ بیٚیِس کھۄرس سۭتۍ رلان، فرمووُکھ، برابر رلہِ بنی اسرائیلس سۭتۍ میانہِ اُمتُک کردار۔ کینژو دیُت یہِ حصہٕ اتھ ضعیف قرار۔ فرمووُکھ، اگر بنی اسرائیل منٛز کانٛہہ شخص آسہِ ماجہِ گوٚمُت لیکن میون اُمتی تہِ گژھِ۔ مگر شیخ البانی چھُ دپان، یہِ حصہٕ چھُنہٕ امہِ حدیثُک صحیح، یہِ حصہٕ چھُنہٕ امہِ حدیثُک صحیح کینٛہہ، مگر برابر گژھن تِم خصائل میٲنِس اُمتس منٛز یِم پٔتمٮ۪ن اُممن منٛز آسہٕ۔ اکھ قوم گوٚو تباہ امے گۄناہ سۭتۍ، تِمو چھُ چھوٚن تولمُت، انسانیتس نۄقصان واتنومُت۔ حضرت صالح علیہ الصلوۃ والسلام سُنٛد قوم، قوم صالح، تِمن آو نہٕ ڈنڈی مہٕ مٲرِو کینٛہہ، انسانیتس مہٕ واتنٲیِو نۄقصان کینٛہہ۔ ادٕ چھُ یہِ بٹہٕ، ادٕ چھُ یہِ غٲر مسلم ژےٚ سۭتۍ سودا کران۔ ترکڑ ٲسۍ زِ برابر تھاوان، مال ٲسۍ زِ پیور تھاوان، زٕ نمبر مال تھٲیزِ نہٕ کینٛہہ، پننِس دِزِ نہٕ الگ مال، وۄپرس دِزِ نہٕ الگ مال، اور یُتھ نہٕ کُنہِ قٕسمٕچ ناپ تولس منٛز کمی کرکھ۔ دوٚیِم گوٚو ویل لکل ہمزۃ لمزہ۔ اکھ گوٚو یُس پٔتۍ کِنۍ آسہِ أکِس انسانس عزتس تخت تہراج کران، غیبت کران، بیٛاکھ گوٚو یُس برونٛٹھ کنہِ تہِ آسہِ أچھ ناٹہٕ کران۔ فرمووُکھ، أمِس سٕنٛدِ خٲطرٕ تہِ چھِ یِہے وادی تھٲومٕژ ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ اسلامُک مزاج وٕچھِو تُہۍ، امہِ پتہٕ کرٕ بہٕ تتھ چیٖزس کُن تُہُنٛد توجہ تہٕ پنُن توجہ۔ اسلام وٕچھِو تُہۍ کِتھ پٲٹھۍ چھُ یژھان سلامتی بخشُن پننِس أمِس بٲیِس مسلمان سٕنٛدِ ذٔریعہٕ۔ بخاری شریفُک حدیث چھُ کتاب الاستئذان، مسلم شریفس اندر تہِ، ابو داؤدس اندر تہِ۔ فرمووُکھ، اذا قمتم ثلاثة، ییٚلہِ ترٛےٚ مسلمان آسن کُنہِ جایہِ بِہِتھ، کٔژ مسلمان؟ ترٛےٚ۔ فرمووُکھ، فلا يتناجى رجلان دون الآخر، زٕ کٔرۍزیو نہٕ الگ سرگوشی کینٛہہ۔ ترٛیٚیو منٛز نیرن زٕ الگ، تُہۍ زن ؤنِو رُتُے پانہٕ ؤنۍ، مگر یُس یہِ ترٛیٚیِم آسہِ تۄہہِ سۭتۍ، یہِ دیُتوٕ نہٕ تۄہہِ پننہِ اتھ سرگوشی منٛز شٲمِل کٔرِتھ۔ دۄیو رلو پانہٕ ؤنۍ کن، یِمو لوگ کرٕنۍ کنس تل کتھ کتھ، اور یُس یہِ ترٛیٚیِم، أمِس ووت ایٖزا تہٕ تکلیف۔ اسلام دپان، اگر ژٕ رٕژٕے کتھ کرکھ، مگر اسلامن کوٚر نہٕ چون یہِ رُت کردار تمہِ ساتہٕ پسند کینٛہہ۔ کتھ چھا فکرِ تران؟ تکلیف واتنٲوزِ نہٕ پننِس بٲیِس، نہ مجلس منٛز، نہ مجلس نٮ۪برٕ کنہِ، نہ اتھٕ سۭتۍ، نہ زیٚوِ سۭتۍ۔ اسلامن ووٚن، اتقوا اللعانین۔ تھوڑا کٔرِو غور۔ مسلم شریفس اندر کتاب الطہارہس منٛز فرمووُکھ، زٕ کامہِ چھِ تِم یِم لعنت چہِ سبب چھِ بنان۔ اللہ تعالیٰ دِیِن یتھ جماعتس نجات۔ فرمووُکھ، دۄیو لعنت چو کامیو نِش بٔچِو۔ قالوا وما اللعانان؟ زٕ لعنت چہِ کامہِ کم؟ غور کٔرِو۔ فرمووُکھ، الذي يتخلى في طريق الناس أو في ظلهم۔ خبر تۄہہِ کیٛاہ شرح آسِوٕ اتھ بوٗزمُت۔ ییٚتہِ اوس اسحاق صٲب واریاہس کالس خطیب۔ أمۍ سٕنٛدِس خطابتس پٮ۪ٹھ چھُس بہٕ مطمئن، الحمدللہ۔ ییٚتہِ اوس شاید شراز صٲب تہِ واز پران، یِہنٛدِس خطابتس پٮ۪ٹھ چھُس بہٕ مطمئن، محمد حسن بابا صٲب، تہٕ یپٲرۍ چھِ میٲنۍ سینئر موسٹ، سُہ گوٚو سریر صٲب۔ یِمو آسہِ امِچ شرح مےٚ برونٛٹھ کٔرمٕژ تۄہہِ بیان، میٲنۍ چھَنہٕ ضروٗرت، البتہ بہٕ پاوٕ یادٕے یوت۔ فرمووُکھ، زٕ لعنت چہِ کامہِ چھِ بظٲہِر عام انسان دپان یِم چھِ لۄکچہِ کامہِ، مگر اسلام دپان، الذي يتخلى في طريق الناس۔ کانٛہہ انسان آو، أمۍ کوٚر وتہِ پٮ۪ٹھ پِشاب، یا کوٚرُن تتھٮ۪نس ییٚتھس لُکھ ٲسۍ شہجار کران۔ اتھ پوٚر مےٚ شرح، بہٕ اوسُس صُبحن یہِ پران، یہِ حدیث مبارک۔ شرح پوٚر مےٚ اتھ۔ امام نووی چھِ لیکھان، دپان، یہِ گوٚو نہٕ شرح یُتُے یوت کہِ أمۍ کوٚر پِشاب سڑکہِ پٮ۪ٹھ۔ اگر کٲنٛسہِ سڑکہِ پٮ۪ٹھ پِشاب کوٚر، بدبو پھٔہلیو ہمسایس۔ بدبو کٔمِس پھٔہلیو؟ ہمسایس۔ تھوڑا کٔرِو غور۔ ہمسایہِ گٲری منٛز دِیِو نظرا۔ فرمووُکھ، اگر چانہِ پِشاب کرنہٕ سۭتۍ بدبو اوس أمِس وتہِ پکن وٲلِس یِوان تہٕ أمِس ووت تکلیف، چانہِ پِشاب کرنہٕ سۭتۍ أمِس آو بدبو تہٕ یہِ گوٚو بٮ۪مار، أمِس ووت تکلیف پننہِ جایہِ، ژٕ چھُکھ سۄ کٲم کران، اتھ چھُے لعنت کران پروردگار۔ یُتُے یوت نہٕ کینٛہہ، ژےٚ چھُتھ کُنہِ جایہِ کُلِس تل کوٚرمُت، اتٮ۪س ٲسۍ لُکھ کران سایہِ۔ بہٕ چھُس زمیٖندار، تُہۍ تہِ زمیٖندار۔ أسۍ ٲسۍ تھل کرنہِ گژھان، اتہِ اوس آسان پیٚنٛڈ، بتہٕ پیٚنٛڈ، نٮ۪مازِ پیٚنٛڈ۔ تِمو پرٛانیو ٲس نٮ۪مازِ پیٚنٛڈ تھٲومٕژ۔ اسہِ کۄم پیٚنٛجہِ تھایہِ؟ اسہِ کۄم پیٚنٛجہِ تھایہِ؟ غٲبت چہِ پیٚنٛجہِ۔ تِمو کۄم پیٚنٛجہِ آسہٕ تھٲومژٕ؟ نٮ۪مازِ پیٚنٛڈ۔ بیٚیہِ چھِ أسۍ دپان، پرٛانٮ۪ن اوس نہٕ علمٕے۔ تِمو اوس زٔمیٖن 10 ترٛکھ ییٚتھس اوس، تتھس اوس کم از کم زٔمیٖن اوٚڑ مرلہٕ آمُت۔ اکھ کھٮ۪مو بتہٕ اتھٮ۪نس، بیٚیہِ پرو نٮ۪ماز اتھٮ۪نس پیشن۔ تِمن چھِ ونان أسۍ، یِمن اوس نہٕ علمٕے۔ از چھُ ونان کٲشُر، دپان چھُ، از چھُ نالیج ایکسپلوجن۔ از چھُ نالیج ایکسپلوجن کینٛہہ، از چھُ غٲبت ایکسپلوجن۔ از چھُ حسدُک ایکسپلوجن، از چھُ بغضُک ایکسپلوجن، از چھُ عداوتُک ایکسپلوجن۔ از چھِ 90% بٮ۪مار یِم ہمسایہِ گری منٛز سحرٕ کِنۍ چھِ بٮ۪مار، سحر چھِ کرنہٕ یِوان، جادو چھُ کرنہٕ یِوان۔ 90% بٮ۪مار چھِ از کمہِ سۭتۍ؟ سحرٕ سۭتۍ۔ یہِ کنسپٹے اوس نہٕ پرٛانٮ۪ن۔ أکِس ٲس گاو، سٲرسٕے محلس ٲس گاو، سورُے محلہٕ اوس أمِس گٲو ہُنٛد دۄد چٮ۪وان۔ از چھِنہٕ دیوار نیٚبرٕے یوت یِمن مکانن کینٛہہ، از چھِ دِلن تہِ دیوار لٔگۍمٕتۍ۔ از چھُ تیُتھ ماحول، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن۔ ییٚلہِ بوے کرِ بیٚنہِ جادو تہٕ بیٚنہِ کرِ بٲیِس سحر، پتہٕ کٔمِس پٮ۪ٹھ تھاوو أسۍ وۄمید؟ کٔمِس پٮ۪ٹھ تھاوو؟ ہٮ۪کوا تھٲیِتھ؟ ییٚلہِ موج کرِ اولادس سحر، تھوڑا کٔرِو غور، غور کٔرِو میانیو عزیزو، میانیو شفیقو۔ فرمووُکھ، ژےٚ کوٚتُر کُنہِ جایہِ کُلِس تلہٕ کنۍ یا کُنہِ جایہِ چھُ شیڈ بناونہٕ آمُت، یہِ چھُ پیسنجر شیڈ، أتھۍ نزدیٖک بیوٗٹھُکھ، ژےٚ کوٚرُتھ پِشاب، اتٮ۪س بیٖٹھۍ مُسافِر جوڑا، یِمن آو بدبو۔ فرمووُکھ، لعنت چہِ کامہِ منٛز گوٚکھ مُلوث۔ أتھۍ سۭتۍ کرٕ بہٕ اختتام۔ ترٛیٚیہِ لٹہِ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر تُہۍ تھٲیزیو غور، نیٖرزیو نہٕ کانٛہہ۔ گوٚبرا، نیٖرزیو نہٕ کانٛہہ، اگر وضوٗ آسہِ کرُن کٲنٛسہِ، سُہ کٔرزیو پتہٕ۔ ترٛیٚیہِ لٹہِ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر اکے لٹہِ فرمایہِ ہن، أمِس اوسا چانہِ تہٕ میانہِ ایٖمانُک کُنہِ قٕسمُک شک، بہٕ کرٕ ہا نہٕ قبوٗل، مگر یہِ چھُ امہِ کلامٕچ تاکید۔ واللہ لا یؤمن، واللہ لا یؤمن، واللہ لا یؤمن۔ اللہ تعالیٰ سُنٛد قسم چھُنہٕ سُہ ایٖماندار۔ اللہ تعالیٰ سُنٛد قسم چھُنہٕ سُہ ایٖماندار۔ اللہ تعالیٰ سُنٛد قسم چھُنہٕ سُہ ایٖماندار۔ قالوا من یا رسول اللہ صلی اللہ علیہ وسلم؟ ہتہٕ حض ترٛیٚیہِ لٹہِ ہووُ قسم، کُس چھُنہٕ ایٖماندار؟ کُس؟ الذی لا یأمن جارہ بوائقہ۔ ہمساے ییٚمہِ سٕنٛدِ تکلیف نِش آسہِ نہٕ محفوٗظ تہٕ ماموٗن، ادٕ چھُ سُہ حنفی تہٕ اہل حدیث۔ ادٕ چھُ سُہ پننِس پانس ونان شافعی تہٕ مالکی۔ مسجد چھِ امے خٲطرٕ بناونہٕ یِوان۔ اہل حدیث منہج چھُنہٕ أکِس کرٹیسزم کرنُک منہج کینٛہہ، یوٚتام مےٚ چھُ سمجھمُت۔ بہٕ اوسُس جمعیت اہل حدیث جموں کشمیرس کور گروپُک ممبر تہِ۔ اکھ گٔے 450 شورا ممبر، پتہٕ گٔے مشاورت 70 ممبر، پتہٕ گٔے مشاورت منٛز تہِ ایگزیکٹو باڈی 16 یا 17 نفرن پٮ۪ٹھ۔ 16 تہٕ 17 نفرن منٛز چھِ ژور نفر آسان کور گروپ۔ امیُک اکھ ممبر اوسُس بہٕ تہِ اکہِ وقتہٕ جمعیت اہل حدیث جموں کشمیرس۔ یوٚتام مےٚ جمعیت چھِ سمجھمٕژ، اتہِ چھُنہٕ مسلمانن ہٕنٛدِ خٲطرٕ تکلیف، شر، غیبت، بغض، عناد، عداوت کینٛہہ۔ اتہِ چھِ صرف خیر خواہی۔ منہجٕچ کتھ چھُس بہٕ کران۔ میانہِ ذٔریعہٕ ہیٚکہِ تکلیف وٲتِتھ، یہِ کھٲلۍزیو نہٕ جمعیت اہل حدیثس۔ جمعیت اہل حدیثس تہِ چھِ خیر خواہی۔ امے خٲطرٕ چھِ أسۍ مسجد بناوان، درسگاہ بناوان۔ یِہوٚے خیر خواہی ہُنٛد پیغام عام کرنہٕ خٲطرٕ چھُ مسجد منٛز تنگی گژھان تہٕ پتہٕ چھِ أسۍ بیٛاکھ پور بناوان۔ آز چھُ بُڈرِ کٮ۪ن تہٕ دٔچھِنۍ پٔرۍ کٮ۪ن مُسلمانن امتحان۔ آز گژھِ اَسہِ سورُے آؤٹ سٹینڈنگ تہِ تہٕ سورُے مطلوبہ ٹارگیٹ تہِ برابر گژھُن۔ اتھ تُلِو تھوٚد، یُس اتھ منٛز مدد کرِ، اتھ تُلِو تھوٚد۔ بس یہِ تی؟ نہ حض، تھوٚد تُلِو اتھٕ برابر۔ آ۔ ؤنِو، کُس چھُ شروٗعات کرن وول؟ میانہِ خٲطرٕ چھُنہٕ کرُن کینٛہہ، گۄڈٕ تھٲیزیو یاد، یہِ چھُ رۄب سٕنٛدِ خٲطرٕ۔ مگر تیُتھ چھُ جمع کرُن کہِ اکھ گژھِ آؤٹ سٹینڈنگ تہِ گژھٕنۍ اَسہِ، مکمل، بیٚیہِ گژھِ مطلوب ٹارگیٹ تہِ گژھُن برابر۔ محمد قاسم دری گُنڈ، الحمدللہ، اللہ تعالیٰ کٔرِن یِہُنٛد نذرانہٕ قبول۔ 10,000 رۄپیہِ پنٕنۍ برادری محترم دِوان، یِہُنٛد نذرانہٕ کٔرِن قبول۔ محمد قاسم نذرانہٕ کٔرِن قبول تہٕ دیٖن و دُنیا کٔرِنکھ آباد۔ مگر اگر 10 دۄہ تہِ دی کانٛہہ، وٕنکیٚنس چھِ اجتماعُک مقصد تُہنٛدِ تہٕ میانہِ خٲطرٕ کہِ أسۍ گژھو نہٕ روزٕنۍ ییٚمہِ پتہٕ بیٚیہِ پریشان کینٛہہ، پریشٲنی گژھِ دوٗر کرُن پروردگار۔ محمد رسول اللہ صلی اللہ علیہ وسلم، یِم چھِ اَتہِ بُزرگ، اللہ تعالیٰ کٔرِن یِہُنٛد نذرانہٕ قبول۔ اعتکاف کٔژن دۄہن یِوان کرنہٕ؟ کٔژن دۄہن؟ 9 یا 10 دۄہن؟ کٔژن دۄہن؟ نہ حظ، مےٚ کُن جواب دِیِو، کٔژن دۄہن؟ 9 یا 10 دۄہن۔ سریٖر صٲب، اللہ تعالیٰ کٔرِن نرِ مٔدُر ٲسِتھ، کٔرنس یہِ نذرانہٕ قبول۔ أمِس کیٛاہ چھُ اتھ سلسلس اندر ثواب اعتکاف کرن وٲلِس؟ تہِ چھُو تۄہہِ پوٚرمُت۔ مگر رسول اللہ صلی اللہ علیہ وسلم فرماوان، ییٚلہِ بٲیِس آسہِ حاجت، کیٛاہ آسٮ۪س؟ حاجت۔ پتہٕ گژھِ بیٛاکھ مسلمان أمِس یہِ حاجت پوٗرٕ کرنس منٛز سۭتۍ، برابر روزٮ۪س توٚتام، یوٚتام یہِ حاجت أمِس پوٗرٕ۔ تۄہہِ چھو پتہ اتھ کوٗتاہ ثواب چھُ؟ فرمووُکھ، یہِ چھُ مےٚ پسند مسجد نبویس منٛز۔ اکھ گوٚو جامع اہل حدیث بُڈرِس منٛز، بیٛاکھ گوٚو مسجد نبویس منٛز۔ اگر کانٛہہ رٮ۪تس کرِ اعتکاف، ثواب کوٗتاہ چھُس؟ فرموون، امہِ کھۄتہٕ زیادٕ رٮ۪تس اعتکاف کرُن مسجد نبویس منٛز، امہِ کھۄتہٕ زیادٕ پسند چھُ مےٚ اگر بٲیِس کرِ کُنہِ کامہِ منٛز مدد، یوٚتام یہِ کٲم أمِس مکمل گژھِ۔ امہِ کھۄتہٕ زیادٕ چھُ مےٚ پسند زن کوٚرُن مسجد نبویس منٛز رٮ۪تہٕ کھۄتہٕ زیادٕ وقتس اعتکاف۔ از کُس کرِ مسجد نبویس منٛز رٮ۪تہٕ کھۄتہٕ زیادٕ وقتس اعتکاف؟ یُس جامع اہل حدیث بُڈرٕ کٮ۪ن مسلمانن وٕنکیٚنس معاونت کرِ۔ کٲنٛسہِ آسہِ 1000، کٲنٛسہِ آسہِ 10,000، کٲنٛسہِ آسہِ 5000۔ کھڑا وۄتھُن گژھِ نہٕ منٛدچھُن کینٛہہ، یِہوٚے چھُ اَسہِ گوٚمُت۔ کھڑا وۄتھُن گژھِ نہٕ منٛدچھُن کینٛہہ۔ کیٛازِ گژھِ نہٕ منٛدچھُن؟ اگر بیٚیِس تحریٖک لگہِ، امہِ سۭتۍ چھُ چٲنِس تہٕ میٲنِس، 5000 پنٕنۍ اشرف صٲب محترم، یِم اَسہِ سابقہٕ وٕنکیٚنس تہِ چھِ ذمہٕ دار، سابقہٕ ٲسۍ زیادَے پہم بٔڑۍ ذمہٕ دار، پتہٕ گٔے یِم آوٕرۍ، تہٕ وٕنکیٚنس چھِ اَسہِ یِم چشم و چراغ، یہِ وٲلدٕ گُزرے حالٕے تہٕ قبر کٔرنس پرنور، لحد کٔرنس پرنور، تُہنٛدٮ۪ن تہٕ میانٮ۪ن امواتن سان۔ مگر از گژھِ تیوٗت اَسہِ چندٕ گژھُن، دُعا تہِ کرٕ بہٕ، یِمو اَسہِ دیُتمُت چھُ، یِمو نہٕ وٕنکیٚنس دیُت، شروع کرو پننے پانہٕ پٮ۪ٹھ انشاءاللہ العزیز۔ ڈسٹرکٹ جمعیت چھِ ییٚتھنس نادم صٲب، یِم کرن أتھی شروعات، 5000 رۄپیہِ گژھِ ڈسٹرکٹ جمعیت پٮ۪ٹھ شروعات۔ وٕچھو امہِ پتہٕ کُس چھُ بیٛاکھ مسلمان، تحصیل جمعیت تہِ کرِ اتے پٮ۪ٹھ، حلقہٕ جمعیت تہِ کرِ اتے پٮ۪ٹھ، تہٕ افراد تہِ کرن اتے پٮ۪ٹھ۔ 5000 وٲلۍ ؤتھتن تھوٚد، از 20 نفر، بس صرف 20 نفر ؤتھتن تھوٚد۔ 5000 وٲلۍ، بہٕ وٕچھا کٔژ نفر چھِ یِم ییٚتھنس 5000 وٲلۍ تھوٚد وۄتھن، 20 نفر اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ۔ پتہٕ ؤتھتن 3000 وٲلۍ تہِ ؤتھتن، اہن حظ، 10 نفر تھوٚد۔ یِتھے پٲٹھۍ ؤتھتن 2000 وٲلۍ تہِ 20 نفر تھوٚد۔ سٲری مسلمان کرن اتھ اندر شرکت کرنٕچ کوٗشش۔ پٔتۍ کِنۍ تہِ چھِ مےٚ نظرِ یِوان، برونٛٹھ کنہِ تہِ چھِ مےٚ نظرِ یِوان۔ سٲری مسلمان کرن اتھ اندر شرکت کرنٕچ کوٗشش، کیازِ یہِ چھُ برلبہِ سڑک، یہِ جامع، ییٚتھنس چھِ یِوان وِزِٹر تہِ نماز پرنہٕ خٲطرٕ۔ ممکن چھُ کٲنٛسہِ ما گژھِ سٲلٲنِس تہِ ہدایت، سانہِ خٲطرٕ روزِ صدقہ جاریہ۔ دٔپِو انشاءاللہ، انشاءاللہ۔ مگر سٲری کٔرِو اتھ اندر شمولیت، رۄب کٔرِو خیر و عافیتس اندر جاے۔ تہٕ یہِ پیغام برونٛہہ پکناونہٕ خٲطرٕ چھُ یتھ کاروانس نان سٹاپ پروگرام، تھکُن وکُن چھُنہٕ کینٛہہ۔ ییٚتھی کروا بند کِنہٕ پروگرام تھاوو جٲری؟ جٲری تھاوا۔ تیٚلہِ کٔرۍتو موبایل نٮ۪بر، تُہۍ تھٲیتو پننِس یادداشتس منٛز، تھٲیتو 21 اگست، 21 اگست 2022، 9 بجے، 9:30 بجے أنِو تُہۍ قادری گُنڈ تشریف، دٔپِو انشاءاللہ۔ ییٚتہِ اَسہِ اصلاحِ معاشرہ اور ہماری ذمہ داریاں، گیٹ وے آف کشمیر، ییٚتہِ ساروی کھۄتہٕ زیادٕ ضروٗرت چھُ وٕنکیٚنس چانہِ تہٕ میانہِ شرکتُک۔ اور 21 اگست تھٲیِو تُہۍ وُنہِ ذہنس اندر، بیٚیہِ ریمائنڈر یِم تُہۍ موبایلس اندر چھُ، 21 اگست 9:30 بجے گٔژھِو تُہۍ آسٕنۍ تشریف فرما قادری گُنڈس اندر، پراپر قادری گُنڈ یُس ٹاؤن چھُ، یہِ تھٲیِو بستی یاد، شمپوٗر چھُ تتھ ناو، سُہ چھُ قادری گُنڈ اڑٕ چھُنہٕ گژھُن برابر کینٛہہ۔ یُتھُے تُہۍ قادری گُنڈس اندر أژِو، کھوورِ طرفہٕ چھِ 10-20 قدم کڑٕنۍ تہٕ تُہۍ وٲتِو اتھ مسجد ہٕنٛدِس صحنس اندر انشاءاللہ۔ وٕنکیٚنس یُس صحنہٕ اسہِ آباد چھُ کرُن، سُہ چھُ جامع اہل حدیث بڈرُک یُس صحنہٕ آباد کرُن۔ ہیرٕ کنہِ تہِ چھُ کینٛہہ پرٕ، بۄنہٕ کنہِ تہِ چھُ کینٛہہ پرٕ۔ یِمو امہِ خٲطرٕ اسہِ واریاہ معاونت چھِ کٔرمٕژ، تِمن اندر چھِ اسہِ کینٛژو ہمشیرو تہِ کٔرمٕژ معاونت، کینٛژو بُزرگو تہِ کٔرمٕژ معاونت، تہٕ کینٛژو یِمو نوجوانو تہِ کٔرمٕژ معاونت۔ نامعلوم چھُ اکھ ہمشیر اکھ اسہِ دُر جوڑ دِوان۔ مستوراتن اندر تہِ گژھن رضاکار انشاءاللہ العزیز، تہٕ ییٚتھنس تہِ گژھن۔ مگر مےٚ چھُ باسان شاید چھِ کمزوری آمٕژ، ژوٗنٛٹھِ والٮ۪ن تہِ چھِ کمزوری آمٕژ تہٕ نان ژوٗنٛٹھِ والٮ۪ن تہِ چھِ کمزوری آمٕژ۔ أسۍ چھِ زانان کہِ حالات چھِنہٕ اجازت دِوان زیادٕ کینٛہہ، مگر ییٚمِس یوٗتاہ وۄنۍ طاقت آسہِ سُہ کرِ اتھ سلسلس اندر مکمل معاونت کرنٕچ کوٗشش۔ رۄب کرِوٕ خیر و عافیتس اندر جاے۔ ہاجرہ زوجے حاجی امیر بٹ صٲب بُڈرو 20,000 رۄپیہِ، الحمدللہ، رب العالمین کٔرِن یِہُنٛد یہِ نذرانہٕ قبوٗل، امیُک خیر کٔرِنکھ عطا دُنیاہس اندر تہِ تہٕ آخرتس اندر تہِ۔ بیٛاکھ چھُ نامعلوم بیٚیہِ 20,000، دۄیو دِتۍ 20,000، الحمدللہ۔ مےٚ وَنیٛاو 5000، یِمو دِتۍ 20,000۔ اللہ تعالیٰ کٔرِن یِہُنٛد یہِ نذرانہٕ قبوٗل، امیُک خیر کٔرِنکھ دُنیاہس اندر تہِ عطا، آخرتس اندر تہِ عطا۔ اَسہِ چھِ میٹیریل رنٛگۍ چھِ اَسہِ ضروٗرت وٕنکیٚنس، زٕ گاڑِ چھِ اَسہِ سیرِ ضروٗرت، 50,000 چھِ اَسہِ نقدی ضروٗرت، تہٕ بیٚیہِ چھِ اَسہِ لٔکٕر ضروٗرت۔ یہِ چھُ دیُتمُت، الحمدللہ۔ یہِ کٔرِن اللہ تعالیٰ قبوٗل پننہِ دربار تہٕ امیُک خیر کٔرِنکھ دُنیاہس تہٕ آخرتس اندر تہِ عطا۔ دعائے مغفرت غلام حسن میر، جس نے اس مسجد کی داغ بیل ڈالی ہے، اللہ تعالیٰ کٔرِنس لرِ لرِ جنتس اندر جاے، بیٚیہِ کٔرِنس اللہ تعالیٰ خیر و عافیتس اندر جاے۔ اکھ کوٗر چھِ اَسہِ دِوان دُرجوڑ برائے دعائے خیر، رۄب کٔرِنس خیر و عافیتس اندر جاے۔ بیٛاکھ کوٗر چھِ 500 رۄپیہِ دِوان، بیٛاکھ چھِ اَسہِ پنٕنۍ شوق گُل، ڈاکٹر گُل محمد وانی، یہِ چھِ دِوان سۄنہٕ سُنٛد بالی، اللہ تعالیٰ کٔرِن أمۍ سُنٛد نذرانہٕ قبوٗل۔ بیٚیہِ چھِ رۄخسانہ اختر، دختر مرحوٗم غلام حسن وگے، یہِ تہِ چھِ دِوان سۄنہٕ سٕنٛز وٲج، رۄب کٔرِنس خیر و عافیتس اندر جاے۔ فاطمہ زوجے محمد اشرف بٹ 1000 رۄپیہِ باپتہِ دعائے خیر اولاد، رب العالمین ہٲوِنس اولاد سُنٛد بہار، صالح اولاد سُنٛد بہار۔ حلقہ سلی گام 5000 رۄپیہِ، رۄب کٔرِن یِہُنٛد نذرانہٕ قبوٗل، یِمن مٔلِن عزت و وقارُک دستار۔ بیٚیہِ چھِ اتہِ زوجے نثار احمد تُرے 900 رۄپیہِ بعنوانِ دعائے خیر اولاد، رۄب کٔرِنکھ اولاد صالح عطا، خیر و عافیت کٔرِنکھ عطا۔ مسمات جواہرہ زوجے غلام رسول میر 1000 رۄپیہِ دعائے خیر اولاد، رۄب ہٲوِنکھ اولادن ہُنٛد بہار، عیالُک بہار۔ زوجے شاہدِل وانی 700 رۄپیہِ باپتہِ اولاد، رب العالمین کٔرِنکھ خیر و عافیتس اندر جاے۔ بشیر احمد صٲب پنٕنۍ محترم، 5000 رۄپیہِ، رۄب کٔرِنس یہِ نذرانہٕ قبوٗل، بیٚیہِ ہٲوِنس اولادن ہُنٛد بہار، عیالُک بہار، بیٚیہِ ہٲوِنس صحتُک تہِ بہار پانس رۄب۔ صوبی جان 1000 رۄپیہِ دعائے مغفرت، والد صٲب رۄب کٔرِنس کروٹ کروٹ جنتس اندر جاے، تُہنٛدٮ۪ن تہٕ میانٮ۪ن امواتن سان۔ ییٚمِس چھُ والدٕ بیمار، رۄب کٔرِن تس شفایہِ کاملہ، شفایہِ عاجلہ۔ یہِ تہِ دِوان گوٚبُر کینٛژھا، رۄب کٔرِنس والدس شفایہِ کاملہ، شفایہِ عاجلہ۔ بخشی صادب، یِم چھِ دِوان پھۄہر 500 رۄپیہِ دعایہِ مغفرت، رۄب کٔرِنس جنت الفردوسس اندر جاے۔ عبدالسلام حجام کاٹسو 200 رۄپیہِ باپتھ دعایہِ خیر، رۄب کٔرِن یِہُنٛد نذرانہٕ تہِ قبوٗل، بیٚیہِ کٔرِنس خیر و عافیتس اندر جاے۔